اسلام علیکم ورحمۃ اللہ وبرکاتہ مےٚ چھِ امید کہِ سٲری دوست آسن ٹھیٖک دوستو یتھ ویٖڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ أکِس فیملی متعلق یِہُنٛد فوٹو تُہۍ سکریٖن پٮ۪ٹھ ہیٚکِو وٕچھِتھ یعنی دوستو یِمن سۭتۍ کیاہ سپدایہِ یُتھ واقع انسانس چھُ ودُن یِوان امہِ برونٛٹھ چھُو تۄہہِ دوستو یِہوے رِکویسٹ بٲے سٕنٛز چنل تھٲیزیو سبسکرایب کٔرِتھ بیٚیہِ ٲسۍ زیو ویٖڈیو کران اینڈس تام واچ کیازِ کہِ یتھ چنلہِ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان روزان دوستو اتھ فیملی سۭتۍ سپدیو اکھ زبردست واقع یعنی دوستو اتھ منٛز چھُ اوسمُت فادر مدر بیٚیہِ یِہنٛز ڈاٹر یُس واریاہ لۄکٕٹ چھِ ٲسمٕژ 8 مَنتھٕز چھِ ٲسمٕژ أمۍ سٕنٛز ایج مگر دوستو یہِ فیملی چھِ آمٕژ راتھ کِڈنیپ کرنہٕ کِڈنیپ یُتھُے آمٕژ چھِ کرنہٕ تہٕ مگر آز چھِ آمٕژ یِہنٛز باڈی لَبنہٕ یعنی یِم چھِ ٲسمٕتۍ تِم ترٛٲومٕتۍ مٔرِتھ یہِ چھِ بَڑٕ دُکھٕچ کَتھ یعنی دوستو یِہُنٛد قصوٗر کیاہ اوس یِم ٲسۍ معصوٗم یعنی یِم مٲرِکھ بِلا وجہ نہ اوس یِمن کانٛہہ جُرُم نہٕ کینٛہہ اتھ منٛز چھِ دوستو شوکِنٛگ یہِ کہِ یہِ فیملی چھِ ٲسمٕژ روزان وٲج ہِندُستانٕچ مگر مَنڈے دۄہ چھِ یِم گٔمٕتۍ کِڈنیپ آز آیہِ یِہٕنٛز باڈی لَبنہٕ کیلفورنیاہَس منٛز یہِ چھِ بَڑٕ دُکھٕچ کَتھ اِنسان چھِ گژھان ہٲران یِم کَپٲرۍ ٲسِکھ تور واتنٲومٕتۍ باقٕے دوستو وٕچھِو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوے رِکویسٹ یَتھ دُنیاہَس منٛز گژھِ نہٕ کٲنٛسی پٮ۪ٹھ بروسہٕ کَرُن خاص کَر کورٮ۪ن کانٛہہ کوٗر چھِ وَنان ہُہ چھُ مےٚ فرٛٮ۪نٛڈ یا یہِ چھِ مےٚ مانان بوے یَتھ دُنیاہَس منٛز چھِنہٕ کٕہٕنۍ کٲنٛسہِ بوے مانان نہٕ کانٛہہ فرٛٮ۪نٛڈ ییٚتہِ چھِ سٲری مطلب ییٚتہِ چھِ سٲری پَنُن مطلب نِوان کٔڑِتھ تہٕ ٹھُکان ہۄکُن وٕچھِو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوے رِکویسٹ پَنُن گَرٕ تہِ گژھِ نہٕ کٲنٛسہِ اَنجَنَس دیُن اِن کیٛازِکہِ یَتھ دُنیاہَس منٛز چھِنہٕ کٕہٕنۍ تہِ سہل سہل اَصٕل باقٕے دوستو اَتھ مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے یا کانٛہہ اِنفارمیشَن بٲیِس کوٚمنٹ سیکشَنَس منٛز ضروٗر ؤنۍزیو وِدیو بٲیِس اِجازت خُدا حافِظ